امام محمد باقر علیہ الصلوۃ والسلام علل الشرائعس منٛز فرماوان کہ روزِ عاشورہ کیازِ چھِ أسۍ مناوان؟ منحوس دۄہ، لفظ چھِ یِمے گٔمٕتۍ استعمال، منحوس دۄہ۔ جناب حسین علیہ الصلوۃ والسلام سٕنٛدِ شہادت برونٛہہ آلِ عبا، یِمو پانٛژو اشخاصو منٛز اوس توتہِ زٔمیٖنس پٮ۪ٹھ اکھ شخص، أمۍ سٕنٛز برکت، أمۍ سٕنٛدِ سۭتۍ اوس واریاہ کینٛہہ۔ مگر أمۍ سٕنٛدِ شہادت پتہٕ یہِ برکت، یہِ گٔے ختم۔ زٕ لفظ چھِ تۄہہِ دۄن شہیدن ہٕنٛدۍ، جناب عباس و حسین علیہ السلام، یِہنٛزِ زیارت بہٕ چھُس ہمیشہِ ونان۔ تاریخ دانو چھِ قلم کٕنمٕتۍ بنی عباس کِس دورس منٛز، بنی امیہ کِس دورس منٛز۔ مگر اَسہِ نِش یُس ساروی کھۄتہٕ سٹرانگ آرگیومنٹ چھُ، اکھ لۄکُٹ مۄکُٹ محقق حیثیت چھُس ونان، سُہ چھُو تۄہہِ نِش زیارت۔ تاریخ اگر پران آسیو اہل بیتن ہٕنٛدۍ، یِہنٛدۍ مناقب تہٕ یِہُنٛد مقام، زیارت ٲسۍزیو پران۔ یۄس کامل زیارت ٲسِن، مفاتیح منٛز ٲسِن یا باقین جاین ٲسِن، اتھ منٛز چھِ تِم فقرات لیکھِتھ ییٚتٮ۪تھ اکھ انسان چھُ تعطیل گژھان۔ یُتھُے أسۍ حسین علیہ الصلوۃ والسلام سٕنٛز زیارت چھِ پران، فرماوان معصوم، "لقد ہتکوا بشہادتک الاسلام۔" جناب حسین سٕنٛز شہادت سۭتۍ گوٚو ہتکِ اسلام، ہتکِ حرمت آیہِ مجروح کرنہٕ۔ مگر یُتھُے عباس علیہ الصلوۃ والسلام سٕنٛز زیارت چھِ پران، اتھ چھِ پران، یِمو ہسا کٔر ہتکِ شریعت۔ یعنی یُس شریعت محمدی، اتھ سا آو کیٛاہ ہتک کرنہٕ، اتھ آیہِ اہانت کرنہٕ، یہِ ہسا آیہِ بلکہِ تعطیل کرنہٕ۔ وۄنۍ روٗد نہٕ لُکن نِش تِم چیٖز کینٛہہ۔ یعنی اکھ حدیث چھُ، عجیب حدیثا چھُ۔ امام صادق فرماوان، اکھ بوٚڑ بار ڈسپیوٹ چھُ اَسہِ مُسلمانن آسان عیٖدن پٮ۪ٹھ، شب قدرِ پٮ۪ٹھ۔ أسۍ چھِ کھالان ہُمِس مُفتیَس خطا، أڑۍ چھِ کھالان ییٚمِس مولویَس خطا، أڑۍ چھِ وَنان اَسہِ گژھِ آسُن جویِنٹلی اَکھ بینچا، ییٚتہِ أسۍ ڈِسِجَن کَرہو عیٖد، أسۍ کَرہو قدر، أسۍ کَرہو یہِ۔ نہ، کِہیٖنۍ گژھِ نہٕ۔ امام صادق فرمان، یَنہٕ پٮ۪ٹھ شہیٖد آو امام حسین علیہ الصلوۃ والسلام کرنہٕ، یہِ اُمت آیہِ محروٗم کرنہٕ کَمہِ نِش؟ شب قدرِ نِش تہٕ عیٖدو نِش۔ یِمَن آسہِ دۄہَے کنفیوٗجن آسان اَتھ پٮ۪ٹھ۔ تا روز امام مہدی علیہ الصلوۃ والسلام۔ یِم نُکات چھِ ضروٗری أسۍ اَنو لُکن پٮ۪ٹھ۔ ٹھیٖک چھُ، أسۍ ہٮ۪کو نہٕ شعر ؤنِتھ، اگر أسۍ وۄنۍ سیوٚد لفظ تہِ وَنو، نیٚبٕرۍ کِنۍ چھِ آسان لفظ پیاران اکھ، سُہ ہیٚکہِ لفظن کینٛہہ تہِ لگٲیِتھ، مگر یُس حق چھُ، حق ممبر چھُ لُکن تام واتناوُن۔ اصلی کنفیوٗجنا چھُنہٕ سانٮ۪ن أچھن تہٕ سانٮ۪ن کنن منٛز کینٛہہ، یا چھُ آمُت زوال، یُس وُنی ٲسۍ وَنان کینٛگ صٲب، یۄس حالت انحطاط ٲسۍ أسۍ وَنان، ڈِکلاین ایرا یۄس گٔے، سۄ گٔے کر؟ شہادت امیر المومنین پٮ۪ٹھ گٔے عالم اسلامٕچ ایرا آف ڈِکلاین شروع۔ یہِ کوٚر تام روزِ؟ تام روزِ ظہور امام مہدی۔